بچو، السلام علیکم۔ أسۍ چھِ پران ٲٹھمہِ سبق۔ پوٚر اَسہِ راتھ یَتھ ریٚشہِ وارِ وٮ۪تَس تا رٲچھ۔ آز چھِ اَسہِ اَمِکۍ سوال لیکھٕنۍ۔ سوال نمبر 1 چھُ، ریٚشہِ وارِ کیٛاہ چھِ أنٛدۍ أنٛدۍ؟ اَسہِ پوٚر راتھ، ریٚشہِ وارِ ہسا چھِ بال أنٛدۍ أنٛدۍ۔ ریٚشہِ وارِ چھِ بال أنٛدۍ أنٛدۍ۔ وٮ۪تَس تا کَتھ چھِ رٲچھ؟ یُس ہسا یہِ وٮ۪تَس تا وٮ۪تھ چھِ، وٮ۪تھ ووٚن مےٚ تۄہہِ، دٔریاے جہلِم چھِ اَتھ وَنان۔ یہِ کَتھ چھِ رٲچھ؟ یہِ وٮ۪تَس تا ہسا چھِ یَتھ ریٚشہِ وارِ رٲچھ۔ سوال نمبر 3 چھُ، کُس چھُ ویٚتھِ بٔٹھۍ بٔٹھۍ خانقاہ تہٕ پربت کُن پکان؟ اَسہِ پوٚر راتھ، اَچھِ دارِ ہسا چھِ ویٚتھِ بٔٹھۍ بٔٹھۍ۔ اَچھِ دارِ گٔے یِم لۄکٹٮ۪ن شُرٮ۪ن ہٕنٛدۍ گِنٛدَن تماشہٕ، تِم گُڈنہِ ہِش۔ اَچھِ دارِ ہسا چھِ ویٚتھِ بٔٹھۍ بٔٹھۍ خانقاہ تہٕ پربت کُن پکان۔ سوال نمبر 4 گوٚو، اَتھٕ واس کٕمو چھُ رٕژھروومُت؟ سۭتۍ سۭتۍ کٕم چھِ پکان؟ اَتھٕ واس اَسہِ پوٚر راتھ سبقَس منٛز، اَتھٕ واس ہسا چھُ ہیٚنٛدیو تہٕ مُسلمانو رٕژھروومُت۔ تِم چھِ پانہٕ ؤنۍ بٲے بنٛدُت بنٲیِتھ سۭتۍ سۭتۍ پکان۔ سوال نمبر 5 چھُ اَسہِ، وٮ۪تھ کَمَن کَمَن رازَن کھٔژ ٹارِ؟ کَس کَس بادشاہَس کھٔژ وٮ۪تھ ٹارِ، خۄش کٔرنَکھ؟ وٮ۪تھ کھٔژ للتا دتس تہٕ بڈشاہس ٹارِ۔ ٹاٹھیو بچو، پتہٕ چھُ اَسہِ بیٛاکھ سوال، یِمن لفظن چھِ ہِشی آواز۔ پوش، روش، ہوش۔ دوٚیِم گوٚو تارِ، نارِ تہٕ گارِ۔ تۄہہِ آسیو اِنٛگلِشَس منٛز تہِ پوٚرمُت، یِمَن چھُ معنی آسان الگ الگ، مگر آواز چھُ یِمَن ہِشی نیران۔ پوشَس چھُ الگ معنی، روشَس چھُ الگ معنی، ہوشَس چھُ الگ۔ یِتھَے کٔنۍ چھُ تارِ، نارِ تہٕ گارِ۔ تۄہہِ آسیو اِنٛگلِشَس منٛز تہِ پوٚرمُت، یِمَن چھِ وَنان رایمِنٛگ وٲڈٕس۔ ہِشی آواز آسان، مگر معنی آسان الگ الگ۔ اَسہِ چھُ وۄنۍ اَمے حِساب، اَمے گاچہِ مطلب گوٚو، یہِ چھُ پوش، روش، ہوش۔ اَسہِ چھِ اَتھ پٮ۪ٹھ بیٚیہِ پانٛژھ لفظ لیکھٕنۍ، یِمَن ہِشی آواز آسہِ۔ یِتھَے پٲٹھۍ چھُ تارِ، نارِ تہٕ گارِ۔ أتھۍ گاچہِ، أتھۍ حِسابَس پٮ۪ٹھ چھِ اَسہِ لیکھٕنۍ بیٚیہِ پانٛژھ، پانٛژھ لفظ چھِ، یِم چھِ اَسہِ اورَے دِتھ تِم ترٛےٚ ترٛےٚ لفظ کِتابہِ پٮ۪ٹھ، بیٚیہِ چھِ اَسہِ پانٛژھ پانٛژھ لیکھٕنۍ، یِمَن ہِشی آواز آسہِ۔ وٕچھِو سا، گۄڈٕ چھُ بوش، روش، ہوش۔ اَتھ لیوٗکھ اَسہِ جوش۔ جوش گوٚو، أسۍ چھِ کُنہِ ساتہٕ وَنان، مےٚ آو جوش ہُہ کٲم کَرنَس۔ گوش گوٚو کَن تھاوُن، بوزُن۔ نوش گوٚو کینٛہہ چیوٚن۔ توش گوٚو کانٛہہ وٮ۪ژھُن کانٛہہ چیٖز۔ بوش گوٚو، أسۍ چھِ کٲنٛسہِ وَنان، ہے، ژےٚ کھوٚتُے بوش، ژےٚ کھوٚتُے کٲف۔ گٔے یِم پانٛژھ لفظ۔ پَتہٕ چھُ تارِ، نارِ، گارِ۔ اَتھ لیکھو أسۍ وارِ، دارِ، ہارِ، ٹارِ تہٕ چارِ۔ چارِ چھِ أسۍ وَنان یِم بیکل آسان، بیوقوٗف آسان، تِمَن چھِ أسۍ وَنان چارِ۔ ٹاٹھیو بچو، یہِ کامہِ ہن لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ۔ پَتہٕ چھِ اَسہِ صُبحَس اَتھ بیٚیہِ کینٛہہ سوال چھِ، خٲلی جایہِ چھِ، اِنشاء اللہ تِم کَرو أسۍ پَتہٕ پگاہ۔ تہٕ یہِ چھُو تۄہہِ گَرِ خٲطرٕ یہِ کٲم، اَمہِ سبق ریٚشوارِ، یَتھ ریٚشوارِ وٮ۪تَس تا رٲچھ، یہِ لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ۔